اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز چھُ اَسہِ نوٚو سبق، ییٚمیُک عنوان چھُ چڑیا کے بچے، یعنی ژرِ ہٕنٛدۍ بچہِ۔ یہِ چھُ اَسہِ سبق آز نوٚو پَرُن۔ اَتھ پَرو أسۍ آز نٮ۪صفہٕ نٮ۪صفہٕ پَرو أسۍ اِنشاء اللہ صُبحَس۔ اَتھ منٛز چھِ کینٛہہ لفظ۔ چڑیا کے بچے گٔے ژرِ ہٕنٛدۍ بچہِ۔ لۄکٕٹ ژٔر یُس چھِ، تٔمۍ سٕنٛدۍ بچہِ۔ سبق چھُ سُے۔ تہٕ اَتھ منٛز چھِ الفاظ، کینٛہہ مُشکِل الفاظ پٮ۪ٹھ کَنۍ چھُس معنی۔ مثلاً پٮ۪ٹھ کَنۍ چھُ تۄہہِ کِتابہِ منٛز نبی صلی اللہ علیہ وسلم، ترس، نواسہ تہٕ رحم دِل۔ یِم چھِ بٲقی چھِ یَتھ سبقَس منٛز کینٛہہ لفظ، البتہ یِمَن لفظن ہُنٛد معنی تہِ چھُ یَتھ منٛز۔ پیارے نبی، ٹوٹھ نبی صلی اللہ علیہ وسلم کُس اوس؟ مسلمانوں کے آخری پیغمبر حضرت محمد صلی اللہ علیہ وسلم۔ مُسلمانن ہُنٛد یعنی پیغمبر آخر الزمان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم گوٚو پیارے نبی۔ ساتھی گوٚو دوست۔ جھاڑی چھُ پَتہٕ لفظ، جھاڑی گوٚو زنٛڈ یَتھ وَنان چھِ أسۍ، چھوٹے کانٹے دار پودے، یعنی اَتھ چھِ آسان کٔنٛڈۍ، لۄکُٹ زنٛڈ چھُ آسان یہِ اَتھ۔ بیٛاکھ گوٚو متوجہ، گوٚو توجہ دیُن۔ نواسی گوٚو بیٹی کے بچے، یعنی کورِ ہٕنٛدۍ بچہِ، تِمَن چھِ وَنان نواسی۔ ترس گوٚو رحم، رحم دِل گوٚو مہربان۔ یِم لفظ چھِ یَتھ منٛز مُشکِل، اورٕ أسۍ پَرو وۄنۍ نٮ۪صف پَہن آز یہِ سبق تہٕ باقٕے پَرو صُبحَس۔ پیارے نبی صلی اللہ علیہ وسلم کے ایک ساتھی تھے۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس اوس اکھ دوست اکھ۔ ایک دن وہ کہیں جا رہے تھے، اکھ دۄہ گوٚو سُہ اوس کوٚتامَتھ گژھان۔ انہوں نے راستے میں ایک جھاڑی دیکھی، وتہِ منٛز وُچھ تِمو اکھ زنٛڈ اکھ۔ جھاڑی سے چوں چوں کی آواز آ رہی تھی۔ امہِ زنٛڈٕ منٛز ٲس اکھ آواز اکھ، یُس اوس چوں چوں، أکِس جانور سٕنٛز آواز ٲس گژھان۔ آواز سن کر وہ جھاڑی کی طرف متوجہ ہوئے، ییٚلہِ أمۍ آواز بوٗز تہٕ أمۍ سُنٛد توجہ گوٚو اَتھ زنٛڈَس کُن۔ جھاڑی کے اندر چڑیا کے ننھے ننھے بچے تھے۔ اَتھ منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ ژَرِ ہِنٛدۍ بَچہِ۔ بچے اڑ نہیں سکتے تھے، یِم ٲسۍ نہٕ ہٮ۪کان ؤڑِتھ کِہیٖنۍ، چوٗنٛکہِ یِم ٲسۍ تازَے زامٕتۍ۔ پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے بچوں کو دیکھا۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ یِم زَن یہِ دوست اوس، أمۍ یُتھُے یِم بَچہِ وُچھ، یِم ژَرِ ہِنٛدۍ بَچہِ، وہ خوش ہوئے، سُہ گوٚو واریاہ خۄش۔ انہوں نے سوچا، تٔمۍ سوٗنٛچ، ان بچوں کو پیارے نبی صلی اللہ علیہ وسلم کے پاس لے جاؤں، بہٕ ہسا نِمَکھ یِم بَچہِ، ژَرِ ہِنٛدۍ بَچہِ، ٹٲٹھِس نبی صلی اللہ علیہ وسلمس نِش۔ نبی صلی اللہ علیہ وسلم کے نواسے ان بچوں سے کھیلیں گے، چونکہ حضرت امام حسن تہٕ امام حسین، یِم ٲسۍ أمِس کورِ ہِنٛدۍ بَچہِ زٕ، حضرت فاطمہ سٕنٛدۍ۔ أمۍ دوٚپ، یِم گژھن یِم خۄش، یِم بَچہِ نِمَکھ بہٕ تور، تِم کَرہوکھ تِم بَچہِ خۄش۔ وہ خوش ہوں گے، تِم ہسا گژھن خۄش۔ جلدی جلدی سب کو پکڑ لیا، أمۍ تُلۍ یِم لۄکٕٹۍ بَچہِ ژَرِ ہِنٛدۍ تہٕ رٔٹِن اَتھَس منٛز، اپنی چادر میں چھپایا، تھٲیِن ژادرِ منٛز ژوٗرِ، اور جھاڑی سے نکل گئے، اور ییٚمہِ زنٛڈِ نِش درٛاو۔ پَتہٕ گٔے باقٕے سبقَن، اِنشاء اللہ صُبحَس پَرو أسۍ سبق صُبحَس۔ آز گوٚو یُتُے، شُکریہ۔